Exercise 8.5، question number 4۔ آپ دیکھو یہ کوسچن کہاں، کتنا کوسچن ہے، یعنی کہ اس کا نمبرنگ کیا ہے آپ کے میتھ پر۔ کوسچن نمبر 4 جو ہے، یہ ہے، from a point on the ground, the angles of elevation of the bottom and the top of a transmission tower۔ آپ کو ہے یہ کوسچن؟ 7۔ ہاں؟ 7 ہے۔ 7th ہے آپ کا یہ؟ 7th ہے۔ ہاں، ٹھیک ہے، پھر دیکھو۔ ہاں۔ کوسچن ہے۔ وٕچھ کیٛاہ چھُ وَنان کوسچن، دَپان، from a point on the ground, the angles of elevation of the bottom and the top of a transmission tower fixed at the top of a 20 meter high building are 45 degree and 60 degree respectively. Find the height of the tower. اَسہِ چھِ کَڑٕنۍ ٹاورَس ہایٹ۔ یِہوٚے چھا کوسچن؟ ہاں؟ وٕچھ سا، یہِ نی اَسہِ، وٕچھ، گۄڈٕنٮ۪تھٕے چھُ وَنان کوسچن کیٛاہ؟ دَپان، the angles of elevation of the bottom and the top of a transmission tower fixed at the top of a 20 meter high building. یہِ چھِ بِلڈِنٛگ پٮ۪ٹھ، گۄڈٕنٮ۪تھٕے چھِ بِلڈِنٛگ بَنان، وٕچھ سا ییٚکیٛاہ ییٚتٮ۪ن۔ بِلڈِنٛگ ہِنٛز ذِکِر آیہِ نہ، گۄڈٕنٮ۪تھٕے چھِ بِلڈِنٛگ بَناوٕنۍ، تٔتھۍ پٮ۪ٹھ چھُ پَتہٕ ٹاوَر۔ ییٚکیٛاہ کٔژ میٖٹر بِلڈِنٛگ چھِ؟ 20 میٖٹر۔ 20۔ یِہوٚے نہِ، یہِ چھُ پنٛنہِ حِساب نی مےٚ۔ ژےٚ اَمہِ کھۄتہٕ تھوڑا زیادٕ نہِ ڈِسٹَنٕس یا اَمہِ کھۄتہٕ کَم نہِ۔ یہِ چھِ سَپوزِشَن، سَپوز یہِ ییٚتہِ پٮ۪ٹھ ییٖژاہ ہسا چھِ کیٛاہ؟ 20 میٖٹر ہاے بِلڈِنٛگ۔ وٕچھ، تھاو ژٕ دھیان۔ 20 میٖٹر۔ اَمہِ برونٛٹھ ٲسۍ یِم بیٚیہِ زٕ کوسچن۔ 20 میٖٹر ہاے بِلڈِنٛگ۔ چٲنِس پٮ۪ٹھ چھِ، چٲنِس میتھَس پٮ۪ٹھ یِم الگ الگ ڈِفرَنٛٹ۔ ترٛےٚ کوسچن کٔرۍ أسۍ، تِم آسہِ نہٕ ژےٚ اورٕ یورٕ۔ وٕچھ ژٕ گۄڈٕ یِم۔ بہٕ کَرَے پَتہٕ تِم send. A 20 meter high building. کیٛاہ؟ بوٗزتھا؟ یِہوٚے چھُ ییٚتہِ۔ وٕچھ سا، مےٚ نی گۄڈٕنٮ۪تھٕے 20 میٖٹر ہاے بِلڈِنٛگ۔ کیٛازِ یہِ چھُ وَنان أتھۍ پٮ۪ٹھ ہسا چھِ فِکسٕڈ اَکھ ٹرٛانَسمِشَن ٹاوَر۔ گۄڈٕنٮ۪تھٕے چھِ ژےٚ ییٚکیٛاہ وٕچھ ڈایگرٛام، یوکُن وٕچھ دھیان سان۔ ڈایگرٛام چھُ بَناوُن یِتھ کٔنۍ، وٕچھ۔ وٕچھ سا، دھیان تھاو یوکُن، ژٕ نَے وٕچھان چھُکھ۔ مےٚ چھِ، دوٚپمَے، اَتھ چھِ آواز۔ کیٛاہ چھُ وَنان کوسچن؟ کوسچن کیٛاہ چھُ وَنان؟ کوسچن بوٗزِو دھیان سان۔ وٕچھ کیٛاہ چھُ وَنان۔ دَپان چھِ اَکھ 20 میٖٹر ہاے بِلڈِنٛگ چھِ۔ ییٚکیٛاہ نی مےٚ 20 میٖٹر ہاے بِلڈِنٛگ۔ یہِ وٕچھ ژٕ دھیان سان۔ گۄڈٕنٮ۪تھ یہِ چھِ پنٛنہِ حِساب۔ ژٕ ییٚتہِ پٮ۪ٹھ یِژٕے نِکھ، مگر تھوڑا چھِ نِنۍ، یہِ مطلب یَتھ باسہِ۔ مطلب ییٚمہِ سۭتۍ یہِ تھوڑا باسہِ اَصٕل۔ کیٛاہ باسہِ؟ مطلب باسہِ فِگر بَنہِ اَصٕل پَہَم۔ ژٕ ہٮ۪کَکھ ییٚتہِ پٮ۪ٹھ ییٖژاہ ہَن تہِ نِتھ، ییٚتہِ پٮ۪ٹھ ہٮ۪کَکھ ژٕ ییٖژاہ ہَن تہِ نِتھ یا ییٚتہِ پٮ۪ٹھ یوٗتاہ ہَن تہِ۔ مےٚ نی ییٚکیٛاہ ییٚتہِ پٮ۪ٹھ ہسا چھِ سپوز ییٖژاہ 20 میٖٹر ہاے بِلڈِنٛگ۔ آوا سَمٕجھ؟ اَتہِ پٮ۪ٹھ وٕچھ ژٕ کیٛاہ چھُ وَنان۔ دَپان، from a point on the ground۔ گرٛاوُنٛڈَس پٮ۪ٹھ چھُ اَکھ پویِنٛٹ۔ کیٛاہ چھُ؟ The angles of elevation of the bottom and the top of a transmission tower fixed. ییٚتھۍ 20 میٖٹر ہاے بِلڈِنٛگ پٮ۪ٹھ چھُ فِکٕس اَکھ ٹاوَر۔ کیٛاہ چھُ؟ ییٚتھۍ 20 میٖٹر ہاے بِلڈِنٛگ پٮ۪ٹھ چھُ فِکٕس اَکھ ٹاوَر۔ أکیٛاہ یِتھ کٔنۍ مون مےٚ سُہ۔ سُہ ہسا چھُ ٹاوَر أکیٛاہ یَتھ پٮ۪ٹھ۔ یِتھَے کٔنۍ نِمو مےٚ، سٹریٹ لاینہِ چھِ نِنۍ۔ ییٚکیٛاہ۔ یہِ چھُ ٹاوَر۔ یہِ چھُ بِلڈِنٛگ ہُنٛد مطلب ٹاپ پویِنٛٹ۔ أتھۍ پٮ۪ٹھ چھُ فِکٕس أکیٛاہ یہِ ٹاوَر۔ یَتھ ٹاورَس کیٛاہ چھُ fixed? The angles of elevation of the bottom and the top of a transmission tower. گرٛاوُنٛڈٕ پٮ۪ٹھ یُتھُے أسۍ کَران چھِنہ، ییٚکیٛاہ یہِ بَنیو اینٛگل آف ایٚلِویشَن۔ کُس؟ From a point on the ground، ییٚکیٛاہ ییٚتٮ۪ن نیوٗ اَسہِ اَکھ point. From a point on the ground, the angles of elevation of the bottom، یِتھَے کٔنۍ چھُ کوسچن پَرُن، of the bottom and the top of a transmission tower. أکیٛاہ باٹمَس پٮ۪ٹھ، وٕچھ سا، باٹمَس پٮ۪ٹھ کُس اینٛگل آف ایٚلِویشَن بَنہِ؟ أکیٛاہ یِتھ کٔنۍ۔ کیٛازِ یہِ چھُ باٹم کَمیُک؟ ٹرٛانَسمِشَن ٹاورُک، یُس زَن فِکٕس چھُ یَتھ بِلڈِنٛگ پٮ۪ٹھ، 20 میٖٹر بِلڈِنٛگ پٮ۪ٹھ۔ یہِ بَنیو نا اینٛگل آف ایٚلِویشَن أکے یِتھ کٔنۍ، یُس زَن گرٛاوُنٛڈَس سۭتۍ بَنے، یُس زَن گرٛاوُنٛڈَس سۭتۍ بَنے، أکے یِتھ کٔنۍ۔ آو سَمٕجھ؟ یہِ اینٛگل کیٛاہ بَنیو؟ Angle of elevation from a point, the angle of elevation of the bottom، بَنیو نا bottom of the transmission tower۔ سۭتی چھِ وَنان at the top of a transmission tower، ٹاپَس سۭتۍ، یُس زَن ٹرٛانسمِشَن ٹاورٕ کِس ٹاپَس سۭتۍ چھُ، سُہ بَنہِ أکے یِتھ کٔنۍ۔ أکے ییٚتٮ۪ن ٹاپ چھُ، ییٚتٮ۪ن ٹرٛانسمِشَن ٹاوَر چھُ یہِ۔ کُس؟ یہِ چھُ ٹرٛانسمِشَن ٹاوَر یُس زَن فِکٕس چھُ۔ ٹرٛانسمِشَن ٹاوَر یُس زَن فِکٕس چھُ یَتھ 20 میٖٹر بِلڈِنٛگ پٮ۪ٹھ۔ یہِ چھِ 20 میٖٹر بِلڈِنٛگ۔ بِلڈِنٛگ چانہِ موٗجوٗب تھوٚو مےٚ یَتھ لیکھِتھ۔ وٕچھ سا بیٚیہِ سَمٕجھ۔ From the point, from a point، اَکہِ پویِنٛٹ یُس زَن گرٛاوُنٛڈَس پٮ۪ٹھ چھُ، the angles of elevation of the bottom and the top، أکے top, and the top of a transmission tower، اَکہِ ٹرٛانسمِشَن ٹاورَس پٮ۪ٹھ یُس زَن فِکٕس چھُ ایٹ the bottom of A, یُس زَن فِکٕس چھُ at the top of a high building، یعنی کہِ بِلڈِنٛگ کِس ٹاپَس پٮ۪ٹھ، بِلڈِنٛگ کِس ٹاپ، تِمَے اینٛگلہٕ زٕ چھِ 45 ڈِگری، یعنی یہِ گۄڈٕنیُک چھُ 45 ڈِگری تہٕ یہِ کہِ یہِ دوٚیِم، یعنی یہِ کہِ سورُے، یہِ سورُے، یہِ چھُ 60 ڈِگری۔ کوٗتاہ چھُ؟ 60 ڈِگری، 60 ڈِگری ریسپیکٹِولی۔ کوٗتاہ چھُ؟ وٕچھ سا، بَنیو یہِ 45 ڈِگری۔ کیٛازِ؟ وٕچھ، یُس یہِ اینٛگل چھُ نا، یہِ بَنیو پویِنٛٹ پٮ۪ٹھ، گرٛاوُنٛڈ کہِ پویِنٛٹ پٮ۪ٹھ کَس سۭتۍ؟ Bottom of a transmission tower، یُس زَن یَتھ بِلڈِنٛگ پٮ۪ٹھ چھُ فِکٕس۔ بِلڈِنٛگ چھِ ییٚتہِ پٮ۪ٹھ یوٚتَن تام، أتھۍ پٮ۪ٹھ چھُ ٹاوَر فِکٕس۔ ٹاورٕ کِس باٹمَس سۭتۍ چھُ اینٛگل آف ایٚلِویشَن بَنان أکے ییٚمہِ گرٛاوُنٛڈٕ پٮ۪ٹھ، أکے یہِ اینٛگل آف ایٚلِویشَن 45 ڈِگری۔ یِتھَے کٔنۍ چھُ بَنان ٹاپَس سۭتۍ 60 ڈِگری گرٛاوُنٛڈَس سۭتۍ أکے، یعنی یہِ سورُے اینٛگل 60 ڈِگری۔ آو سَمٕجھ؟ اَمہِ پَتہٕ کیٛاہ چھِ وَنان؟ اَتھ چھِ وَنان find the height of a tower۔ اَسہِ چھِ سِمپٕلی أکے یہِ رَژھ کَڑٕنۍ۔ کٔژ رَژھ؟ أکے ییٚمہِ پویِنٛٹہٕ پٮ۪ٹھ یَتھ پویِنٛٹَس، کیٛازِ یِہوٚے چھُنہ ٹاوَر؟ ٹاوَر چھُنہ یِہوٚے رَژھ، بۄنہٕ چھِ بِلڈِنٛگ۔ اَسہِ چھِ أکے یہِ ہایِٹ کَرٕنۍ۔ کۄس ہایِٹ؟ یہِ ہن۔ اَسہِ مون سپوز یہِ نِمہون أسۍ یِتھ کٔنۍ، اے پویِنٛٹ ییٚتٮ۪ن، یہِ نِمہون بی، أکے یہِ دوٚیِم پویِنٛٹ، یُس زَن فُٹ بَنہِ ٹاورُک، مگر ٹاپ بَنہِ بِلڈِنٛگ ہُنٛد۔ یہِ نِمہون یِتھَے کٔنۍ C, top of the tower، یِتھَے کٔنۍ نِمہون یہِ اَکھ ڈی۔ وۄنۍ کَرو ہو بہو تِتھَے کٔنۍ۔ وٕچھ سا، گۄڈٕنٮ۪تھ لیکھٕ بہٕ یَتھ منٛز، دھیان چھُ تھاوُن لیکھٕ کیٛاہ بہٕ سولوٗشنَس منٛز لیکھٕ بہٕ یِتھَے کٔنۍ، لیٹ AB، یعنی أکے یہِ AB، یہِ کیٛاہ چھُ؟ بِلڈِنٛگ چھَنا؟ AB be the building چھا کِنہٕ کِہیٖنۍ نہٕ؟ یِہوٚے تھاو ژٕ دھیان بَس۔ بَس چھِ اَتھ منٛز یہِ مےٚ ژےٚ ووٚنُے، ڈایگرٛام چھِ بَناوٕنۍ، ہیٚچھِنۍ، کوسچن پٮ۪ٹھ وٕچھِنۍ کہِ کیٛاہ چھُ وَنان۔ اینڈ BC، یعنی کہِ یہِ BC، تہٕ BC وَن پانَے وۄنۍ کیٛاہ چھُ؟ And BC be the transmission tower. شاباش، ٹرانسمِشن ٹاور۔ کیٛازِ سُہ چھُ أتھۍ بِلڈِنٛگ پٮ۪ٹھ، AB چھِ بِلڈِنٛگ، اَتھ پٮ۪ٹھ چھِ پَتہٕ BC transmission tower. ٹھیٖک۔ دِیَر فور، اگر أسۍ وٕچھو، دِیَر فور AB کَتھ چھُ برابر؟ شاباش، 20 میٖٹر۔ کیٛازِ 20 میٖٹر ہاے بِلڈِنٛگ؟ AB چھُنہ 20 میٖٹر؟ کیٛازِ اورَے کوسچن وَنان 20 میٖٹر ہاے بِلڈِنٛگ۔ یِتھَے کٔنۍ اَسہِ مون سپوز اَسہِ کیٛاہ چھُ کَڑُن؟ BC چھُنہ کَڑُن؟ کیٛازِ یہِ چھُ ٹاور، یہِ چھُ ٹوٹل ٹاور، سۄے گٔے نا ہایِٹ آف اے ٹاور۔ اَسہِ مون لیٹ سُہ ہایِٹ یۄس زَن چھِ BC، سۄ ہسا چھِ h۔ کیٛاہ چھِ؟ یِہوٚے h چھِ اَسہِ کَڑٕنۍ۔ آیا سمجھ؟ ہاں، وٕچھ سا، یِتھَے کٔنۍ تھاو ژٕ وۄنۍ دھیان۔ In right angle triangle, in right triangle DAB، یہِ چھُنہ رایٹ اینگل ٹرائنگل؟ أکی اکھ DAB چھا؟ رایٹ اینگل چھُ A یَس پٮ۪ٹھ۔ اگر اتھ منٛز وٕچھو أسۍ tan 45 degree, tan 45 degree کتھ چھُ آسان برابر؟ تَوان کتھ نیرِ برابر یتھ ٹرائنگلہِ منٛز DAB یَس منٛز tan 45 degree? 75 گوٚو، یہِ چھُ آسان 1 برابر۔ وہ تو ہے، 1 کے برابر ہے۔ یہ فارمولا کیا نکلے گی یہاں پر، کس کے برابر ہوتا ہے؟ وہ تو ہے، وہ تو پھر ہم ویلیو بعد میں ڈالیں۔ ٹین 45 ڈگری کیا گوٚو؟ Perpendicular by AB by AD. شاباش، AB by AD، perpendicular by base. وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن ویلیو، کیٛازِ ٹین 45 ڈگری چھِ آسان 1۔ AB چھِ 20 دِتھ، چھا؟ ڈِوایڈ باے AD، اَتہِ نیرِ اَسہِ AD یُک ویلیو۔ AD تَرِ یور، یہِ بَنہِ AD into 1 AD، سُے گوٚو درٛاو برابر 20 میٖٹر۔ آو سمجھ؟ درٛاو اَسہِ AD تہِ کیٛاہ؟ 20 میٖٹر۔ شاباش۔ درٛاوا؟ وۄنۍ گژھو أسۍ کَتھ منٛز؟ اِن رایٹ ٹرٛینٛگل CAD بَجہِ منٛز۔ اَتہِ نیرِ نہٕ اَسہِ ییٚکیٛاہ یہِ، نیرِ نا؟ کُس؟ BC نیرِ نا اَسہِ پانَے، وٕچھ کِتھ کٔنۍ۔ اَسہِ چھِ سۄے کَڑٕنۍ in right triangle, RT means right, short form, right triangle CAD، یعنی CAD بٔڑ رایٹ ٹرٛینٛگل، رایٹ اینٛگل چھُ ییٚتٮ۪ن A یَس پٮ۪ٹھ۔ سُہ یی ییٚمہِ ٹرٛینٛگلہِ ہُنٛد تہِ کنسِڈر کرنہٕ، ییٚمہِ ٹرٛینٛگلہِ ہُنٛد تہِ۔ اگر وٕچھو ٹین 60 ڈگری، یَتھ منٛز ٹین 60 ڈگری، کیٛازِ وٕچھ یَتھ منٛز یُتھُے اَسہِ لۄکٕٹ ٹرٛینٛگل نِیہِ نا، تَتھ منٛز کیٛاہ اوس یہِ اینٛگل بَنان؟ 45۔ وۄنۍ ییٚلہِ ساتہٕ بٔڑ نِمہون، تَمہِ ساتہٕ کیٛاہ چھُ اینٛگل بَنان؟ بَڑِس منٛز کیٛاہ چھُ یہِ اینٛگل یِوان؟ 60 ڈگری چھُنا فُل اینٛگل؟ وَن سا۔ شاباش۔ وٕچھ سا، اِن رایٹ ٹرٛینٛگل CAD، وٕچھ سا، ٹین 60، اَتٮ۪ن چھُ دھیان، یہِ بوٚڑ اینٛگل چھُ، بَجہِ ٹرٛینٛگلہِ منٛز چھُ اینٛگل 60 ڈگری، تَوَے نیوٗ ٹین 60 ڈگری۔ ٹین 60 ڈگری چھُ پٔرپٮ۪نڈِکیوٗلَر باے بیس، یعنی AC باے، شاباش، AD۔ AD، شاباش۔ AD۔ AD۔ ٹھیٖک۔ دِس اِمپلایز ٹین 60 ڈگری چھِ آسان برابر کَتھ؟ روٗٹ 3۔ وۄنۍ ما چھِ ویلیو کٔرمٕتۍ یاد؟ روٗٹ 3 یاد تھاوُن۔ روٗٹ 3۔ AC اگر وٕچھو نا، AC، AC گوٚو AB plus BC۔ اگر ییٚکیٛاہ ییٚتہِ پٮ۪ٹھ نِمو یہِ AC، سُہ کَتھ یہِ برابر؟ AB plus BC، یعنی اگر AB یَس کَرو ایڈ BC، سُہ چھُنا برابر ییٚتہِ پٮ۪ٹھ یور تام؟ سُے گوٚو AB۔ وٕچھ سا، AC ہٮ۪کہٕ نا بہٕ لیکھِتھ یَتھ منٛز؟ AB plus BC ہٮ۪کہٕ نا لیکھِتھ؟ چھُنا ٹھیٖک؟ ییٚتہِ پٮ۪ٹھ یوٚتَن تام، اَتہِ پٮ۪ٹھ یوٚتَن تام، سُے چھُنا AC divide by AD۔ یِتھَے کٔنۍ root 3 equals to AB۔ AB کَتھ چھےٚ برابر؟ Plus BC. AB کَتھ برابر؟ 20۔ 20، شاباش۔ Plus BC؟ BC چھِ برابر H، H ییٚکیٛاہ، یُس اَسہِ ہایٹ نی، یُس اَسہِ کَڑٕنۍ چھِ۔ أسۍ ہٮ۪کو BC تھٲوِتھ، مگر اَسہِ تھوٚو وۄنۍ تَتھ H ناو، کیٛازِ اَسہِ چھِ ہایٹ کَڑٕنۍ۔ ڈِوایڈ باے AD، AD بجاے 20۔ ییٚکیٛاہ وٕنۍ کوٚڑمُت۔ اگر نہٕ یہِ AD اَسہِ وٕنۍ کَریو یوٗز، اَسہِ نیرِ ہا یہِ BD، وۄنۍ ما گٔیو ییٚتٮ۪ن یہِ AD تہِ اوس نا پٮ۪نٛڈِنٛگ، اس لیے کوٚر اَسہِ ٹین 45 ڈگری یوٗز۔ وٕچھ سا، یہِ 20 تارہون یور، سُہ بَنیو 20 root equal to 20 plus H. R یِتھ کٔنۍ لیکھو، 20 پلس H چھُ برابر 20 روٗٹ 3۔ دِس اِمپلایز H چھُ اَسہِ کَڑُن، H نیرِ برابر 20 روٗٹ 3 ماینس 20۔ سُے گوٚو H نیرِ برابر 20 روٗٹ 3 ماینس 1 میٖٹر، کیٛازِ یہِ چھِ ڈِسٹَنٕس، ہایٹ۔ وٕچھ کیٛازِ 20 کوٚر مےٚ کامَن، ییٚتہِ کیٛاہ بَچہِ؟ روٗٹ۔ ہُتہِ بچو 1۔ ہُتہِ بچو 1، ماینس چھُ أتی، تَوَے لیوٚکھ انڈر روٗٹ آف، یعنی سُہ برٛیکٹَس منٛز روٗٹ 3 ماینس 1 میٖٹر۔ آو سمجھ؟ یِہوٚے چھِ ہایٹ کَمِچ؟ ٹرٛانسمِشن ٹاورٕچ۔ Therefore height of a transmission tower is اَمہِ پَتہٕ بِہُن ایٚگزامَس ہُہ۔ بہٕ گوٚژھ نہٕ بِہُن ییٚتہِ پَتہٕ سالوٗ کَرنہِ۔ کُس؟ وۄنۍ ما چھُ، ژٕ وٕچھ کوٗتاہ، ژٕ وٕچھ سا پٔتمہِ کھۄتہٕ چھِ یہِ سہل، مگر ییٚتھۍ چھِ آسان ستھ مارکس۔ کیٛازِ؟ اَتھ چھِ آسان فِگر بَناوٕنۍ، سونٛچُن، فِگر گٔژھ اَسہِ ٹھیٖک گژھٕنۍ۔ ییٚلہِ نہٕ فِگر گژھِ ٹھیٖک تہٕ یہِ کِتھ کٔنۍ ہٮ۪کَکھ پَتہٕ ژٕ کٔرِتھ؟